نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. مطالع قرآن کی سلسلہ وار پروگرام تہ جاری تو اس آز کل سورہ طٰہٰ پران تو پتہ کن پور حضرت موسیٰ علیہ السلام سن واقعہ سپد شروع یتھ منز وچھ موسیٰ علیہ السلام گزر مدینس مز اٹھ وری یا دہ وری فرعون سن قہر نش بچنے خاطر تک فرعون اس مصرس مز اگر جس شہزادہ اس مگر تمس خلاف اک ڈیتھ وارنٹ ایشو کرمز گرفتاری ہند وارنٹ تاکہ تمس سزا دین تک تم سن ذریعہ اس اگر تہ نادانس طور اک مصری قتل سپدیومت تو ام پہ تم نش بچن فرعون سن عطا نش بچنے خاطر گو موسیٰ امی نیبر ریگستان مز پہاڑ مز ووت مدین تت سپد تم سن نکاح تہ اکس بزرگ یم زن ناو آمد چی وانی شعیب قراشی واس منسون ناو تکر تم سی صاحب زیاد سن نکا این پت شرط شرط مطابق گزر تیم اوٹ وری یا دہ وری تا تی پت وغاد پور کرت پھر تیم واپس تیم رخصت ہیت پنی ہیر بابس تیم پت رائے پن گر واجن تی آیال ہیت مصر کن واپس چی تیم پت پکا سہرہ مز ریگستان مز یہ امید تھی کہ بہت سیدھے پن گھر ثوری چھپہ تاکہ فرعون سے باقی ترین فکر نہ تو تم خلاف اک وارنٹ جاری گمت اگرچہ سہ فرعون مودمت تمہ سات یم سند وقت سنا وارنٹ درمت ون دم فرعون آمت اقتدارس من خیر ات سفر دوران یم سات پکان ریگستان مز اس پور پتم آیاتن مز پر تفصیلی طور کہ تم اک دہ بہت ریگستان سی مز شام ٹائم اس روس وقت ٹھنڈی اس سردی اس کھین چین یا گرمی ہند انتظام اس کر ام پتہ موسیٰ فکر مند وہ کتہ انوس نیبر کن درہ پنہ ٹینٹ مز دور کر نظر نار ہو گو نظر پنہ گھر واجن من تھی ٹھہرو یتنس مش نار گا نظر بہنو ات کی نار تنگلا پنہ انتظام خاطر نت ممکن ات من مل کی رہنمائی کہ مصر کپور گھن یا یہ ممکن تم آپ ووت کہ ممکن یہ آپ قافل اگر یہ تم مصر آن گان پکو یمن سات واتو آرام سان اکوٹ ریت مت تو مگر یم سات موسیٰ پکان برو نارس قریب ووت آواز گیس اے موسیٰ یہ نار چھن یہ بلومک مے ث بس چون خدا ٹھک اکس مقدس وادی توس مز ونکس پن نالان یعنی قربان کڑو تو پکو برو کن یت اوتس نا پور اس تو ام پتہ آواز آواز یہ اس براہ راست آواز الہی اس موسیٰ بوز دیدار کرن کہ موسیٰ تم کرو بلکہ سو پر وس بت سورہ آراف مز تم تفصیلات پر پت کرو اک دم موسیٰ علیہ السلام عرض اے رب ارینی ژ ہات مے بک وچھا چون جلو تم سات اس من لن ترانی اے موسیٰ ژ ہیکت نہ مے وچھت خیر آواز یہ چاہیے تو ام پتہ موسیٰ حکم کہ سو پور بسم اللہ الرحمن الرحیم آیت نمبر تُرواہ سورہ طٰہٰ مز آز پران وانا تر تک اے موسیٰ مے چھ چنمت منتخب کورمت یعنی پنہ نبوت خاطر فس تمی لما یوہا بس بوز توجہ سان یہ زن چکن وحی کر یہ بوزک ات کن توجہ اننی ان اللہ پز پہ خدا لا الہ چھن کان عبادت لائق الا انا سوائے بوئی فعبدنی پس اے موسیٰ میانی بندگی کر ژ واقم الصلاح بے تھو نماز قائم لذکری میانی یاد خاطر ان ساعت آتیہ پز پہ سو گر یعنی قیامت گر ان واجن یتھ کا شکی چھ اکاد اخفیا مگر بس تمیک وقت پوشید تھون لتو زا کل نفس تاکہ ہر کس نفس یہ بدل دن پور بما تسعا یہ کیا سا تم دنیا من زندگی من محنت مشقت یا کم اس کرم فلا یسدن کان پس ام موسیٰ وار تھو خیال یوتھ ٹھیک کان شخص رکاوی یا پتھ رٹی انہا ام نش ام ایمان نش ملا یومن بہا اس نت آخرتس پہ یا خدائس پہ اس ایمان تھوان و تبا ہوا بیس پن خواہشات اتباع کران پردہ یمک نتی سد سکس ہلاکت من شکار تو ام پتہ موسیٰ بوزان سرجک موسیٰ علیہ السلام سبد خوف تیس نبوت ذمہ داری ہند احساس موسیٰ فکر مند فکر اڑ تران تم یہ کیا یہ کس واقعہ بہ کمہ نیت آس یہ کیا چھ مے بوزان کنن ام پتہ آیس آواز ستی اس پران آیت نمبر سدہ مز وما تلکہ بہ یمینکہ یہ آیت نمبر سدہ سورہ طٰہٰ وما تلکہ بہ یمینکہ اے موسیٰ یا موسیٰ اے موسیٰ یہ دسس اتس مز کیا چھ ژے قال موسیٰ علیہ السلام کوٚر عرض ہے عصایا یہ مون عصا یعنی لور
اتوکعو علیها یوس بو دوک رت پکان چن ام سچو پکان اسمن چن مدد دیوان بوس ایت پر بار تر پکان و اخوش بها علا گنمی بی امی لور سچو بو پانی جاب خاطر کلی پر پانتی والان ولی فیها معالب اخرى بیچ اسن بیت فاید واریا میانی خاطر بوس ات واریا بیت کام ہمن ات لوری قال حکم سبدس یس اللہ تعالی سنی طرف آواز انت مثال تمیش نے تمن اس ورا موسی کلیم اللہ کہ براہ راست کلام بوزنو یا کرنو شرف سبد موسی علیہ السلام سی یوت حاصل قال حکم سبدس اللہ تعالی سنی طرف الکہ ترا پتر یعنی لور یا موسی اے موسی ترا وی اسا یا لور پتر فالکہ پس موسی علیہ السلام ترا وی لور پتر فاذا ہی پس اوسی حیت تسع اکثر تسا ایزن اوریا پکانت پیرانوس کالا تم پت سب سکم کیا وقت گید خوزا اے موسا کار بیا تھاپ امسی سرفس ولا تخف خوز ما سنعیدو ها سیرت حل اولا اس انونی واپس پانی گوڑنی شکلی مز یعنی سارو بناونس بیا سو لوری اسا ایزن چاہتس مز اسی وزمم یدکا ان پت سب دوس اللہ تسن طرف حکم اے موسا تراو پن ات پانیس بگلس مز تخرج بعدا اورینتات کڑک یا چم کانت روشن من گاری سوی بغیر کن تکلیف آیتن اخرى یہ گئی دیم نشانی یا دیم مویز یزن سے اتاشو یوان کرن لی نوری یکا تاکہ اس ہوئے آیند سے بیت من آیاتن الکورا بڑے پنیم نشانی تا مویزات مز کروش بیت سے اتا باریا اذهب الى فرعون اس لئے اے موسیٰ ون گاتس فرعون سکن انہو تگا پس پچھن چھس سرکش بنیومت قال موسی علیہ السلام کو دعا رب اشرح لی صدری اے میانی رب میون سین کرتا چھ کشاد ویسر لی امری بے کرتا میون معامل میانی خطر آسان میان کام کرتا میانی خطر آسان وحلل اقدتم من لسانی بے کھولتا میانی زیوین گنڈ یفقہو قولی تاکہ میں کت سمجھن ایمن روٹکن سے بیان بکر وج علی وزیرا بے بانانتون میون نائب یا وزیر من اہلی میانی وی اہلی کھانا منز حارون اکینی میون بوئی حارون اوش دود بھی ازری تیمسن زیری کات میں ات مضبوط و اشرک ہو فی امری بے بانانتون سو میانی سے نبوت اس کائی منز میون معاون تشریک کائی نصب بھی حقا کثیرا تاکہ اس کرو کسرت سن چون تسبیت تاریخ بیان و نظرو کا کثیرا تو بے کرو چون ذکر تا کسرت سن تا یاد انکا کنتا بنا بثیرا تو پیس پو چک سوی وچھان سون حال قال حکم سبدس قد او تیتا سوڑ لکا یا موسیٰ اے موسیٰ یہ چا مونگت تیا چا سوری جن چا قبول سور چون مانگن سوری قبول صدق اللہ العظیم یہ چیز آز پران یمی واقعات برونٹ کن اس پرو بیئی آیت نمبر تروہ پیٹھے تیم ساتھ موسیٰ علیہ السلام نارس قریب گو اللہ تعالیٰ سن طرف آس حکم اے موسیٰ نار چن بلکہ بش خدا میں بلو مکس پانس کن سو جو مقدس وادی توس مکس کس پکان و آیت نمبر تروہ و انکتار تکا اے موسیٰ می چون مکس منتخب کر مک پنی نبوت خطر فستمیع پس بوز وارتا وجو سان لما یوها یہ کینسا چکن وحی ایمان چکارن اننی ان اللہ بوز وار پس بو چھوز بو خدا لا الہ چھن کہ عبادت سلاک الا انا سوائی بوی فعبدنی پس کت مینی از بندگی و اکیم صلاح بیتا نماز قائم لی ذکری میانی یاد خطر یہ سپد موسیٰ علیہ السلام سب ساتھ حکم یم ساتھ سو نارس قریب وہ تو آواز آئیس کہ یعنی اپنا مطلب گو اے موسیٰ ونیو تاہم سکتا موسیٰ اک انسان سن عام انسان پشن پکان شہزاد سن زندگی تی گزارت تو جلائی وطنی سختی تی مصیبت مشکت تی کرت برداشت سوری تو وانچ سوز بو منتخب کرام پانی نبوت کر اس لئے بوز توجہ سان گوڑنیس کات کیا شی کہ گوڑنی اننی ان اللہ بوز بوچھوز بوی خدا لا الہ الا انا کہن چون میں بغیر عبادت لائق فعبدنی اس لئے کرتے میری بندگی میری پرستش میری عبادت و اکیم صلاح تعالی ذکری بیک تھا نماز قائم میانی یاد خطر اب سے طور فکری اللہ تعالی سن طرف زن گوڑنی حکم ہر کش پیغمبر قرآن شریف از من یمیس یمیس نبی سن ذکر چھو
ییٚمہِ ساتہٕ تِمن وحی یِوان چھُ تۄہہِ کیاہ چھُو پانہٕ کَرُن تہٕ باقین تام کیاہ پیغام چھُ واتناوُن. تَمِچ مِثال چھِ سورہ آرافس منٛز پٔرِو تُہۍ, تَتہِ آو واریاہن پیغمبرن ہُند ترتیٖبس منٛز تذکرٕ. ہر کٲنٛسہِ نبی یُس گۄڈنیُک حُکم چھُ سُہ کہِ بندگی کٔرِو, تُہۍ ؤنِو پَنٕنٮ۪ن سامنٮ۪ن بندگی کٔرِو صرف خۄداے سٕنٛزٕے, تٔمِس سۭتۍ مہ ٹھٔہرٲوِن کانٛہہ شریٖک, تٔمِس بغٲر چھُنہٕ کانٛہہ عبادتس لایق. اَمہِ سۭتۍ توٚر فِکرِ اِسلامٕچ بُنیاد تہٕ توحیٖدَس پٮ۪ٹھ أکِس خۄداے سٕنٛز بندگی. ہر کٲنٛسہِ ہر کانٛہہ پیغمبر اوس مومِن مُسلِم تہٕ خۄداے سُنٛد ژورمُت پیغمبر, تہٕ ہر کٲنٛسہِ پیغمبر سٕنٛز آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ عیٖساہَس تام, عیٖسا پَتہٕ محمد صلی اللہ علیہ وسلمَن تام. تہٕ یِم تہِ پیغمبر آیہِ تِم ٲسۍ سٲری گۄڈنٮ۪تھ أکِس خۄداے سٕنٛز بندگی کَرَن وٲلۍ تہِ, أکسٕے خۄداے سٕنٛز بندگی ہٕنٛز دعوت دِنہٕ وٲلۍ. اِسلیے موٗساہَس پٮ۪ٹھ یُس گۄڈنیُک حُکُم آو نبوت عطا کَرنہٕ وقتہٕ, سُہ آو یی کہِ زان بہٕ چھُسے خۄدا, مےٚ بغٲر چھُنہٕ عبادتَس لایق کانٛہہ, اِسلیے تھاو نٮ۪ماز قٲیِم میٛانہِ یادٕ خٲطرٕ. نٮ۪ماز منٛز لوگُن مے کُن جُک, مگر تَتھ گژھِ آسُن خلوٗص, تَتھ منٛز گژھِ آسُن صرف میونٕے یاد, تَتھ منٛز گژھِ نہٕ بیٚیہِ کانٛہہ آلٲیِش آسٕنۍ کیٚنٛہہ تہِ. دوٚیِم چیٖز کیٛاہ چھِ ہر کٲنٛسہِ پیغمبر سٕنٛز تعلیٖم آسان, زِندگی بارِ موتَس پٮ۪ٹھ ایمان, مٲرِتھ چھُ زِندٕ گژھُن, قیامت چھِنہٕ واجن, تَمہِ پَتہٕ حِساب کِتاب دیُن. تَمِچ موٗسیٰ علیہ السلامَس سۭتۍ یِوان وَنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ براہ راست آواز, اِن ساعتا, پٔزۍ پٲٹھۍ چھِ گٔر, سۄ گٔر سا گوٚو گٔر, کانٛہہ گٔر تہِ یعنی کانٛہہ وقت تہِ, مگر ییٚمہِ ساتہٕ قرآن شریٖف سٕنٛز بِلا تقسیٖص سا چھُ یا یوم چھُ آسان بیان, تَتھ مطلب گوٚو سا قیامتٕچ گٔر یا قیامتُک وقت. اِن نہ سا اَتٮ۪ل آتِیا, پٔزۍ پٲٹھۍ سۄ گٔر قیامتٕچ گٔر اِنہٕ واجٮ۪ن. یہِ چھُ ہر کٲنٛسہِ پیغمبر سٕنٛز یُس زَن تعلیٖم چھِ آسان تٔمۍ سٕنٛز دوٚیِم تعلیٖم, گۄڈنیُک خۄداے سٕنٛز بندگی کَرٕنۍ, دوٚیِم قیامتَس پٮ۪ٹھ ایٖمان تہٕ آخرَتَس پٮ۪ٹھ یقیٖن تھاوُن. ترٛیٚیِم گوٚو پَنٕنۍ نبوت, سُہ گوٚو ٲسۍ تہِ, سُہ چھُ پَنٕنہِ تٔمۍ سٕنٛدِ ذٔریعہِ چھُ پیغام واتان. گوٚو یِم چھِ اِسلام چہِ بُنیادٕ ہر کٲنٛسہِ پیغمبر سٕنٛز, توحیٖد باری تعالیٰ, منصبِ رِسالتَس وقتہٕ کِس رسوٗلَس پٮ۪ٹھ ایٖمان اَنُن, بیٚیہِ زِندگی مادِ موتَس پٮ۪ٹھ یقیٖن تہٕ ایٖمان تھاوُن. اِن نہ سا اَتھ آتِیا, اللہ تعالیٰ فرمو موٗسیٰ علیہ السلامَس, پٔزۍ پٲٹھۍ چھِ سۄ گٔر اِن واجن ہٕنٛدۍ قیامتٕچ گٔر. اَکادٕ اُخفی ہا, بہٕ چھُس یَژھان سُہ پوٗشِتھ تھاوُن, یعنی یہِ چھِ حقیٖقت یہِ قیامت چھِ اِنہٕ واجن, تَتھ چھُنہٕ کانٛہہ شک, مگر سُہ کَر یی, کَمہِ دۄہ یی, کَتھ تٲریٖخَس منٛز یی, کَمہِ ؤری یی, کۄس وار آسہِ, کیٛاہ آسہِ, سُہ چھُس بہٕ یَژھان پوٗشِتھ تھاوُن. کیٛازِ ہر کانٛہہ اِنسان کَرِ تَمہِ قیامتٕچ فِکِر تَمہِ قیامت یِنہٕ برٛونٛٹھٕے. لُطُج زا کُلہٕ نفسَن بِما تَسا, تاکہِ ہر کٲنٛسہِ نفسَس یی دِنہٕ تی یہِ تٔمۍ کوٚرمُت آسہِ, یہِ تِم زِندگی آسہِ گُزٲرمٕژ, تاکہِ تَمی مُطٲبِق یہِ تٔمِس جزا تہٕ بدلہٕ دِنہٕ. فلاح یَسُدنکہٕ, سۭتۍ چھِ موٗسیٰ علیہ السلامَس تلقیٖن یِوان کَرنہٕ, فلاح یَسُدنکہٕ اَنہا, بَس یُتھ نہٕ ژےٚ اَمہِ نِش کانٛہہ پَتھ رَٹہِ یا رُکاوِ, یُس ژےٚ تعلیٖم یِوان چھِ دِنہٕ, یعنی خۄدایَس پٮ۪ٹھ ایٖمان تہٕ یقیٖن تھاوُن, زِندگی بادِ موتَس پٮ۪ٹھ ایٖمان تہٕ بیٚیہِ پنٛنِس رِسالتَس واحِیَس پٮ۪ٹھ ایٖمان, یُتھ نہٕ ژےٚ کانٛہہ دُشمن چاہے ہُشراونٕے ٲسۍتَن, تٔمۍ سُنٛد یا ؤزیٖر حامانٕے ٲسۍتَن, یا کارونٕے ٲسۍتَن, یا تٔمۍ سُنٛد فوج یا لشکری ٲسۍتَن, ظٲلِم تہٕ جٲبِر ٲسِن, فلاح یَسُدَن نہ کانہا, یوٚتَن ژےٚ اَمہِ نِش کانٛہہ رُکاوِ یا پَتھ رٔٹی, کُس مَلّا یومِن بیا, یُس نہٕ اَتھ پٮ۪ٹھ ایٖمانٕے آسہِ تھاوان, وَل تبا ہوا, بیٚیہِ آسہِ سُہ پَنٕنٮ۪ن صرف خٲہِشاتَن ہُنٛدُے پیرو بَنیومُت, فَ تَردہ, تَمیُک نٔتیٖجہٕ سَپدِ أمۍ ہسا ژٕ پٮ۪کھ تیٚلہِ ہلاکَتَس منٛز, چون سٲنی محنت گژھِ اکارَت. یعنی اَمیُک مطلب گوٚو نہٕ شک اوس موٗسیٰ علیہ السلام وُترے اَتھ نبوتَس پٮ۪ٹھ, یہِ چھُ ترغیٖب تلقیٖن کَرٕنۍ تاکہِ اَمہِ مُطٲبِق واتنایہِ سُہ پیغام پَنٕنٮ۪ن سامعیٖنَن تامَتھ. تہٕ اَمہِ پَتہٕ یہِ سَپُد گۄڈنیُک مکالمہٕ أتھۍ سۭتۍ, اَمہِ ساتہٕ چھُنہ موٗسیٰ علیہ السلام پَکان وادی طوٗا منٛز تور کہِ دام نہٕ کِنۍ, ییٚتٮ۪تھ تِمَن وَنناو پَنُن نالان کٔڑِو تہٕ برونٛٹھ پٔکِو, تہٕ یہِ وحی سَپُد. گوٚو اَمہِ ساتہٕ آیہِ موٗسیٰ علیہ السلامَس نبوت عطا کَرنہٕ بِلکُل تِتھَے پٲٹھۍ یِتھ پٲٹھۍ حضرت محمد عربی صلی اللہ علیہ وسلم 40 ؤری عُمرِ منٛز ٲسۍ مَکَس نزدیٖکٕے, چھِ یِمَن تۄہہِ منٛز حج کوٚرمُت یا عُمرہ کوٚرمُت تِمو چھُ وٕچھمُت, بِلکُل 3-4-5 کِلوٗمیٖٹَر دوٗر چھِ پہٲڑی, یَتھ جبلہِ نوٗر وَنان چھِ, جبل گوٚو پہاڑ, نوٗر گوٚو گاش, تَتھ چھِ وَنان جبلہِ نوٗر. تَمہِ کِسٕے ٹاپَس نِش چھِ اَکھ گۄپھ یَتھ منٛز چھِ غارِ ہِرا, تٔتی ٲسۍ حضرت صلی اللہ علیہ وسلم تشریٖف تھٲوِتھ, ییٚلہِ زَن تِم 40 ؤری عُمرِ ہِنٛدۍ ٲسۍ, تہٕ شامُک وقت اوس, اَنہِ گٲنٛٹہٕ ٲس, تٔتھۍ منٛز پھٔلیو گاش, تہٕ جبریٖل علیہ السلام آو, ییٚمہِ زَن اللہ تعالیٰ سُنٛد پیغام واتنو گۄڈنیُک, اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق, خَلَقَ الْإِنسانَ مِن عَلَق. تہٕ اَمہِ دۄہ آیہِ حضرت صلی اللہ علیہ وسلم نبوتَس پٮ۪ٹھ
اعلیٰ ترین منصبس پہ فائز کرنا نبی تہ رسول تہ آخری پیغمبر بناونا تیتھے پہ موسیٰ علیہ السلام سی واقعہ ات مقدس والی توا تور کس دامن ست ات مقدس جائے تو ازدواجی جائے تو یتم گاری ہرس کر اللہ تعالیٰ یہ تھزر تو بجر عطا تیتھے پہ یت وادی یپ تم موسیٰ گزران یتنس تمہن نبوت آئی عطا کرنا یہ سی مکالم ام پہ موسیٰ توجہ سان بوزان یہ تو احمد تہ پہ یم سات احمد صلی اللہ علیہ وسلم یہ واقعہ سپد تمہن کت گھبراہٹ گئی تیری خوف تہ دپان اس نا پران سیرت کن کتابن مز تاز یہ ان یوجول واقعہ غیر معمولی ایکسٹراڈنری سچویشن احمد صلی اللہ علیہ وسلم یکدم دوان دوان ووت پنس حضر پاکس حضرت خدیجس نش ام پہ عرق اس حضرت خدیجن کور عرض اے محمد تم مجھے پتہ پیغمبری ہند یہ کیا واقعہ تھی کیا چھو گا فرمک جلدی اند کھا ثادرا مے ترات مے گھبراہٹ تیری گسان مے سپد سپد عجیب واقعہ یہ سپد مے واقعہ تو یہ پیغمبری ہند حضرت خدیجہ تم کور عرض اے میان محمد اگر یہ واقعہ زن تھی فرمان چھو سپد واقعہ تو بچس گڈی سے پیٹھ ایمان انن واجہ تو یہ سپد اسلام آغاز احمد صلی اللہ علیہ وسلم ذریعہ اسلام خاتمی پیغام تو تیتھے پہ سپد موسیٰ علیہ السلام سی واقعہ اس پران ام پہ ات سی کر اللہ تعالیٰ موسیٰ علیہ السلام اتنس زعزے تہ عطا تمہ علاوہ ات کل نو معزہ بڑ بڑ معزہ عطا یمک اس تفصیلی ذکر پورمت سورہ آرافس من تو یتنس ابتدائی مرحلس پہ آئی تمہن زعزہ بڑ معزہ عطا کر اخ معزہ اصا لوری ہند معزہ دم معزہ ید بیزا یعنی چمکون روشن ات یہ آب اخ معزہ عطا کر تو امی سات اللہ تعالیٰ پرسان موسس اے موسیٰ وما تلکا بی یمین یمین گو دشن ستس من یہ کیا چیز ہے دشن ستس کت یا موسیٰ اے موسیٰ یہ کیا چیز ہے امی مطلب اس نے نوز باللہ خدا صبس اس پت موسیٰ اس کیا اتس من نوز باللہ یہ مت سوچ مطلب اس موسیٰ وچی لور امس تک ونکس خوف گھبراہٹ شکار بیس امس موزی عطا کر تو امس تمہ نش گھس پور واقف وسن امس گھس پور نظر آن اس دشن اتس مے اتس من یہ لور یہ ہچہ کھنڈ یہ لور تیز اچھ موزہ سرو بنان وول تمہیں آس پہ موسیٰ یہ کیا چیز دشن ستس کت موسیٰ علیہ السلام کور یور عرض کالا ہی اصا اے موسیٰ یہ من اے رب یہ مے اصا لور اخ اتبا کو علیہ یت پہ بہ پکان سہارہ تر لور سی پکان مدد دان پکنس من مے و اخوش بہا ادا گنمی بیس امی لور سیت بہ کلے پہ پنہ جب خاطر پان تیت من ونکس رواج بروٹ ہو زیادہ پہن تو کلین دنن دین لور ٹاس دین تو پن وتر پین تو کٹ ساول تو باقی جانور کھین موسیٰ علیہ السلام کور یہ عرض اتنس تو دلچسپ کت کہ اللہ تعالیٰ گھنٹ اللہ تعالیٰ معلوم تمس مجھے پرسن اگر انسان تھی لور یل وچ لور ات کت پرسن تابال اللہ تعالیٰ علام الغیوب یہ آو نمس پرسن کی ات من ون عرض کور کہ نوز باللہ اللہ تعالیٰ کیا اس معلوم اتس من کیا یہ موسس یقین دن کہ وار وزی لور اتنس ونان وار تھو نظر چھا یہ لور وچ ون کیا بنا بات تاکہ امس سٹ پانس محسوس یہ معزہ کیا نہ کہ اللہ تعالیٰ طاقت قوت سہ دانہ تو بینا تو دم چیز اللہ تعالیٰ پھر تمہیں صرف اے موسیٰ یہ ون تو دشن ستس کیا یور کیا اسس جواب یہ جناب لور بے ما ضرورت ونچ امس ما ون سہ کیا کم سر امی فائدہ کیا مگر یہ کیا یہ اک دلچسپ کت یہ چونکہ دنیاوی طور تین معمولی مثال اگرچہ سہ چشمہ گھس نا ات مثال اگر کنس موقع آو کن سات وقت کس بادشاہس پریزڈینٹس پرائم منسٹرس اقوام متحدہ کس سیکرٹری جنرلس یا امریکہ کس پریزڈینٹس یا کنس تھدس انسانس موقع ملاقات تمہ سات یسان موقع آو یہ خبر دوبارہ یا یت براہ راست موقع سہ یسان زیادہ کھت زیادہ میلے پتہ ونہ بہ پز پہ گو مے ملاقات یہ گو دنیاوی طور تو اس اللہ تعالیٰ سن ملاقات اللہ تعالیٰ سل شرف کلام یہ مثال کت اس لیے موسیٰ علیہ السلام تمہ موقع غنیمت سمجھت تی تہ ونان یہ تمس پرسن اس آمت کہین یہ صرف اک شادمانی ہند موقع اک اپرچونٹی سمجھت پرسنس مما تل کا بھی یمین کا یا موسیٰ اے موسیٰ یہ کیا چھس اتس من موسیٰ چھ تفصیلی بیان کران نتو چھ تو جواب کالا ہی اصا اے موسیٰ رب یہ من اصا لور پتہ سی ون اتوکل علیہا بہ ات پہ وار تر پکان یا ڈاکر یت کشر پہ ڈاکر ڈاکر پکان ات پہ تیت یوت نا و اخوش بہا علی غنمی ام سہ چھس بہ ٹنڈ دت پنس جبس پان تہ والان
تہٕ ولیہ فیہا معارِبہٕ اُخرا بیٚیہِ چھُ اَتھ منٛز بیٚیہِ تہِ فٲیدٕ میٛانہِ خٲطرٕ بیٚیہِ چھُس بہٕ اَتھ لورِ واریاہ اَمہِ مٔزیٖد تہِ کامہِ ہٮ۪وان تہٕ ییٚلہِ موٗسَس گوٚو یقیٖن اَمہِ پَتہٕ آسہٕ حُکُم اَمہِ منٛز گوٚو چاہے یہِ وۄنۍ یقیٖن چھا لوٗرٕے بیٚیہِ ما چھُ کیٚنٛہہ کالہٕ حُکُم سَپدَس اَلکیٛاہ ترٛاو یہِ موٗس یا موٗسا اَمہِ موٗسا تَلہٕ ترٛاو یہِ لوٗر ما پَتھَر فالکاہ موٗسَن کوٚر حُکمہِ تامیٖل علیہ السلامَن لوٗر ترٛٲوٕن پَتھَر تہٕ اَتھ کیٛاہ سَپُد فیضا ہیا حیا یہِ سا اوسُکھ سَرف یُس زَن بَنیو سَرفہٕ شَکٕل تَسا سَرف نہٕ موٗدمُت تہٕ أکسٕے جایہِ روٹہٕ گوٚمُت تَسا دوران اورٕ یورٕ پَکان زِنٛدٕ سَرف اورٕ یور تہٕ ییٚتہِ نَس چھُ صرف بَن کیٚنٛہہ وقت گٔژھِتھ تَتھ حُکُم کُل کالہٕ اللہ تعالیٰ فوٚرمُت کھُزا رَٹُن ژٕ بیٚیہِ کَرَن أمِس سَرفَس تھپھ وَلا تَکھ کھوس وۄنۍ تہٕ سورہ نَملَس منٛز چھِ بیٚیہِ تہِ بیٚیِس مقامَس سورہ رَف تہٕ نَملَس منٛز تہِ کہِ موٗسا ییٚمہِ ساتہٕ یہِ لوٗس سَرف گٔے یوٚتُن پَکُن تہٕ موٗسا علیہ السلامَس گوٚو سُہ گوٚو سُہ درٛاو پوٚت کھُری درٛاو واپَس تٔمِس گوٚو خوف یہِ اوس سَرفٕے یوت یہِ اوس بوٚڑ اَچھِ داہہِ تہٕ تَمہِ ساتہٕ تھٲومٕژ اللہ تعالیٰ سُنٛد ہے موٗسا ژٕ مہٕ گابر اللہ تعالیٰ سٕنٛز حضوٗرَس منٛز چھِنہٕ اَمبِیا گَبراوان کیٚنٛہہ تہِ تِم چھِ محفوٗظ تہٕ اِسلیے آسہٕ کیٚنٛہہ وقت گٔژھِتھ وَنُن اَلکیٛاہ یا کالا کھُز ہا اے موٗسا ژٕ رَٹھ واپَس وَلا تَکھا ژٕ مہ تھاو ڈَر یا خوف کیٚنٛہہ تہِ سَنو عیٖدُ ہا سیٖرت ہل اوٗلا أسۍ اَنہون واپَس ییٚلہِ تَتھ تھپھٕے حظ کَرَکھ أسۍ اَنہون یہِ گۄڈنِچ شَکلہِ منٛز واپَس یعنی یہِ بَنہِ بیٚیہِ چٲنۍ لوٗر تہٕ یہِ چھُ ییٚتہِ اَکھ مویزٕ زَن اَتھ یِوان چھِ کَرنہٕ فِرعون مُمکِن فِرعون ما کَرِ مُطالبہٕ مویزُک سُہ وَنے ژےٚ ژٕ اَسہِ یِتھی پَلیوکھ اَسہِ رُچھُکھ اَسہِ کھیوٚوُکھ چووُکھ تہٕ اَمہِ پَتہٕ کوٚرُتھ تٔمۍ سٕنٛدۍ وَننہٕ کِنۍ فِرعون سٕنٛدۍ ژےٚ کوٚرُتھ اَتُر شخص اَکھ کوٚرتھ قتٕل پَتہٕ گوٚکھ فرار تہٕ جِلایہِ وَتنہِ زِندگی گُزٲرٕس وۄنۍ چھُکھ اَسی وَنان نبی اَسہِ کِتھ پٲٹھۍ یقیٖن چانہِ نہٕ بوٗزُت اگر ژےٚ کانٛہہ معجزہ ژٕ ہاو تہٕ أسۍ کِتھ پٲٹھۍ مانو ژٕ دی سَپُت پَتہٕ اِسلیے آسہٕ وَنُن یہِ چھُ ژےٚ اَکھ معجزٕ یِوان عطا کَرنہٕ سۭتی آسہٕ وَنُن وَزنُم یَدا اَکہ یَدَکہ لَجَن آہِکۍ وۄنۍ ہاو چھُ بیٛاکھ معجزٕ تُل یہِ پَنُن اَتھٕ ترٛاو أمۍ موٗسا پنٛنِس بغلَس منٛز تَخرُج ژٕ کَڑٕ ییٚمہِ ساتہٕ ژٕ کَڑَکھ یہِ تَخرُج بایدا یہِ نیرِ اورٕ چَمکان تہٕ روشَن بایزاہُک لفظہِ وَنٕنۍ گوٚو سفید مطلب یہِ چھُ قۄران شریٖفَس منٛز جنتِیَن مُتعلِق تہِ آمُت دۄن ترٛٮ۪ن مقامَس بَنہِ قیامتُک دۄہ آسَن مومنَن ہٕنٛدۍ چَر روزِ سفید تہٕ مُنکِرَن مُشرِکَن نافرمانَن بَدکارَن خطا کارَن آسَن روزِ سِیٲہی تِمَن آسَن کِرٛہِنۍ بُتھِ گٔمٕتۍ تَتہِ نَس تہِ چھُنہٕ مطلب سفید خۄدا دِنۍ سفید چھُ آسان میٛٲنۍ لَدَس بُتھ آسان سفیدٕے گوٚمُت سفید تہِ مطلب روشَن تہٕ چَمکان آسَن روزِ تِتھَے پٲٹھۍ ییٚتٮ۪نَس تَخرُجہِ بایدا لفظی گوٚو سفید مگر ژٕ مُراد چون ییٚمہِ ساتہٕ ژٕ یہِ اَتھٕ واپَس کَڑکھ یہِ آسہِ چَمکان تہٕ روشَن مِن گَرِ سُے کُنہِ تکلیٖف بغٲر آیتَن اُخرا یہِ چھُ بیٛاکھ نِشٲنی یعنی بیٛاکھ معجزٕ کَرنہٕ یہِ کیٛاہ مطلب گَرِ سُے تِکیٛازِ یہِ ہُدت عیٖسٲے اوس اَتھ مُتعلِق کوٚرمُت حضرت موٗسا سُہ ییٚمہِ ساتہٕ باغرَس منٛز اَتھٕ ترٛوو تٔمِس درٛاو تٔمۍ کوٚر اَتھٕ نٮ۪بَر یہِ اوس سفید گوٚمُت یعنی یِتھ پٲٹھۍ خۄدا نوزبِلّہ نوزب یِتھ پٲٹھۍ میٛانہِ لَدَس آسان چھُ اَتھٕ سفید تَتھ تہِ آیہِ پَتہٕ سٹوری نہ چھُ قۄران شریٖفَس منٛز یہِ کُنہِ جایہِ نہ چھُ حدیٖثَس منٛز صحیح احادیٖثَس منٛز کُنہِ جایہِ بٔلکہِ مُسلمان مُفسر کینٛژھو اوٚن یہِ اِسرٲیلی رٮ۪وایت یُس توراتَس منٛز تہٕ اَمیُک بایبٕل منٛز بُک آف جینِسِس گۄڈنِچہِ کِتابہِ منٛز اَمیُک تذکِر تہٕ تَمہِ پَتہٕ تَلموٗد زَن یہوٗدَن ہٕنٛز شریعت شرعی کِتاب چھِ تَتھ منٛز تفصیٖلی طور تِکیٛازِ فِرعونَس اوس اَتھَس میوٚنٛد اِسلیے تٔمِس تام موٗسَس یُتھُے معجزٕ دِنہٕ تاکہِ موٗسا کَڑِ سفید اَتھ تَمہِ پَتہٕ نٮ۪بر یہِ واپَس کَڑِ بیٚیہِ آسہِ پَنُن اَتھٕ گوٚمُت اَصٕل صوٗرتَس منٛز تاکہِ مگر اَتھ چھَنہٕ کانٛہہ حقیٖقت اَتھ واقعَس چھِنہٕ قۄران شریٖف چھِ یہِ وَنان یا معجزٕ ییٚتہِ یَتھ أسۍ وَنان چھِ ییٚتہِ بایزا وَزنُم یَتہِ کانٛہہ علاج اَنا ہیٚکہِ اَمہِ موٗسا ترٛاو ژٕ پَنُن اَتھٕ بغلَس منٛز تخرُج بایدا اورٕ نیرِ یہِ چَمکان تہِ روشَن بِن گَرِ سوٗ بغٲر کُنہِ تکلیٖف آیتَن اُخرا اُخرا گوٚو یہِ چھِ بیٛاکھ نِشٲنی یا بیٛاکھ معجزٕ یِوان عطا کَرنہٕ مگر یہِ تہِ ییٚتہِ معجزٕ چھِنہٕ یہِ کوٚر اَمہِ موٗجوٗب حظ لِنُری یَکھ تاکہِ آیِنٛدٕ ہاووے تہِ أسۍ مِن آیاتِن القُبرا بیٚیہِ تہِ بَجہِ بَجہِ نِشٲنی یعنی اَمہِ علاوٕ تہِ کَرو أسۍ بٕتھِ مٔزیٖد معجزات ژےٚ عطا یِم زَن قۄران شریٖفَس منٛز ذِکِر چھِ نَو معجزٕ زَن تِمَن عطا آیہِ کَرنہٕ تہٕ اَمہِ پَتہٕ سَپدٕس ییٚمہِ اَمہِ ساتہٕ عطا گوٚژھ یہِ اَمہِ پَتہٕ نوٚبوت تہِ میٖج موزِ تہِ آیہِ موٗسا چھِ سَر جُکٲوِتھ خوف چھُ تٲری اللہ تعالیٰ سُنٛد دربارَس تہٕ بارگاہَس منٛز چھُ آواز تہِ چھِ یِوان سۄ کۄس کیفیت آسہِ موٗسا علیہ السلامَس تہٕ یہِ ؤنِتھ آسُن اِزہب اِلا فِرعون نیر ژٕ وۄنۍ ژےٚ چھُے مِصر ژٕ چھُکھ درٛامتُے مِصر کُن مگر وۄنۍ گژھ ژٕ اِزہب اِلا فِرعون
یشون تو طوری تبیگ استون وانچوک تو نبی وانچوک تو پایگمر از هم ایله فرعون تگز برای از فرعون است کن از هم متکبر تو بانیم از هم گمانده میشی از هم ایله فر این نه و تگا تگز پیس پوچوس سرکش نافرمان بانیم ات تمیزی برات کن کارت نبود که اعلان تمیز دی دعوت از هم از کراسی ویت نشون تگز باقی نجات میکنم تفصیلات سو وان فرعون است تکبر تراو گمان تراو تو تو جوکا پن سر خدا است کن اگر تو جوکا وک تو میان نبوت کرک تسلیم میان رسالت کرک اکسپٹ تو ایک اس خدا اس برد سر جکاوک یو سے مکس طاقت قوت اقدار چھو خدا تعالی حکی سے ام خود زیاد دیت مگر چا بنتے تو شکر گزار تو تیم سے کون جکان وول تو یہ دن ساس من اضحاب الہ فرعون ام موسیٰ یہ موجزہ تھیت بے میان تعلیمات تھیت ام دن میں گونتی موجزہ دیت میں جو خدا چھوز بوئی میں بگشن عبادت سلاحی کن یہ ایک اچھیز فرعون اس وان پاتھ من میں قیامت اس گرشی انواجن یہ پیغام تیسے تیم اس دیدون تو انہ فرعون اس ویوت تو باقی انتی تو ام پاتھ پانیس رسال تک ایمان انک تی ونزس اضحاب الہ فرعون سے گس ام موسیٰ فرعون اس کن انہ ہوتا گا پس پچھو سرکش بنم یہ لی موسیٰ علیہ السلام سے نبوت عطا کرن ام پت گو موسیٰ علیہ السلام سے احساس کہ یہ پر آہد صلی اللہ علیہ السلام انہوں نے تیم اس فرمان میں آئی نبوت عطا کرن گاری ہے اس میں یہ سٹھا عزیب نبوت گو ساری خود بڑھ ذمہ داری تا ریسپانسبلیٹی دنیا اس میں یہ سٹھا کٹن تا مشکل تو یہ آت پر وطرن سٹھا خاص بندنی ہوں یمن اللہ نے پتہ حوصلہ قوت طاقت استطاعت بخشان اس لیے موسیٰ سے آن ثم نبوت اعلان کرن بیچ گسل فرعونس کن اس مطلق انان ظالم جابر تو متکبر تو گمنڈ تکبر شکار اس ونان اس انا ربکم الاعلی تت کن لکن ونان مصر بوش تند خدا بوش تند رب تو پروردگار تمس بروٹ کن گسن بی یل زن موسیٰ سے خلاف وارنٹ ایشو گمت وارنٹ ایشو گمت موسیٰ پہ بہ کر اس لیے موسیٰ علیہ السلام دعا کران یہ بڑ دعا اہم موسیٰ علیہ السلام امس اے رب اور فرمو اللہ تعالیٰ یہ برائے راست نا کلام سپدان مے کور نا عرض تمہ موسیٰ علیہ السلام ونان کلیم اللہ یہ واقعہ سپد تم سی تمہ پتہ سپد براہ راست کلام یہ تم دم لٹ یہ زن پرو یہ مصر پہ واپس بیت فلسطین کن ہجرت کر موسیٰ دعا کران رب اشرح لی صدری اے رب میون سین کرتا ژٕ کُشاد یعنی کُشتی کُشاد مطلب گوٚو مےٚ بخش تہٕ وُسعت مےٚ بخش تہٕ حوصلہٕ میون سین بڑاو تہٕ مےٚ دِ تہٕ طاقت قوت رُبی سالی صدری ویسر لی امری بیٚیہِ یُس یہِ نبوتٕچ ژےٚ ذِمہٕ دٲری مےٚ سُپرکت اے میانہِ رۄبہٕ یہِ بنا تہٕ میانہِ خٲطرٕ سہل تہٕ آسان یہِ چھِ سٮ۪ٹھاہ مُشکِل کٲم یہِ بنا تہٕ میانہِ خٲطرٕ سہل وحل العقدت مِل لسانی بیٚیہِ میانہِ زیوِ ہِنٛدۍ گنٛڈ کھول تہٕ ژٕ اے رۄبہٕ زیوِ ہِنٛدۍ گنٛڈ کھولُن کیٛاہ مطلب اَتھ تہِ چھُ کینٛژھو مُفسرو یہِ لیوٚکھمُت کہِ موسیٰ علیہ السلامس اوس نعوذ باللہ پھۄپھِر گژھان اس لیے تَمی ووٚن تِم تِکیٛازِ تَتھ کیٛاہ پَتہٕ ٲس تَتھ چھِ سٹوری ٹیک حالانکہِ سۄ چھِنہٕ قۄرآن شریٖفَس منٛز کُنہِ جایہِ صحیح حدیثَن منٛز چھُنہٕ کُنہِ جایہِ یہِ چھِ اِسرٲیلی رٮ۪وایتَن منٛز کہِ بَچپَنَس منٛز ییٚلہِ فِرعونَن اَکہِ دۄہ فِرعون موسیٰ اوس گِنٛدان لۄکٕٹ کھۄکٕچ کَران تہٕ فِرعونَس لوٚم تٔمۍ ریسَس کیٛاہ آسان تَوَے تُلُن تٔمۍ فِرعون سُنٛد تھوٚوُن پنٛنِس کَلَس پٮ۪ٹھ حالانکہِ لۄکُٹ بَچہِ اوس فِرعونَس طرفہٕ یہِ ما چھِ کیٛاہ آسان یَتھ زَن أسۍ وَنان چھِ کٲشِر پٲٹھۍ شُرۍ سٕنٛدۍ کیرَن کھۄنہِ پٮ۪ٹھ چھِ نیران تٔمِس طرفہٕ یہِ ما چھِ پٔتھۍ پٲٹھۍ میون تاج أمِس پَگاہ کھیوٚن تٔمۍ ہیوٚت ووٚن دوٚپُن زَنانہِ ووٚن مٔلکہ بہٕ کَرَن یہِ قتٕل یہِ بَنے سٹوری حالانکہِ قۄرآن شریٖفَس منٛز چھِ نہ چھِ عہدَس منٛز اِسلیے زَنان تہِ گٔے پریشان مٔلکہ بہٕ کیٛاہ کَرٕ أمِس بَچَس مارے پَتہٕ آو اِمتِحان پَتہٕ دیُت کٔنۍ تام مَشوَر نہ أسۍ کَرو أمِس پھیرِ چھےٚ بَچَس پَتہ ؤلِو أسۍ کَرو أمِس اِمتِحانہ اَکھ أسۍ تھاوو برونٛٹھ کَنۍ لال جَوٲہرات تہِ یورٕ یورٕ تھاوو ٹۄنٛگَل تہِ پَتہٕ وٕچھو یہِ کوکُن گژھِ پَتہٕ تَرِ پانَے فِکرِ أمِس چھا عقل فَہَم چھا دَپان چھِ ییٚمہِ تَتھ موسیٰ کھۄکھٕے اوسُس کَران یہِ گوٚو أمۍ دیُت نہٕ لال جَوٲہِر تہٕ کُن تَوَجہ گوٚو أمۍ تُل ٹۄنٛگلَسٕے کُن تھپ اَمہِ پَتہٕ بوٚرُن اَکھ ٹۄنٛگُل ٲسٕس ییٚمہِ سۭتۍ تٔمِس یَوٕے دٔز تَمہِ سۭتۍ ٲسٕس پھۄپھِر گژھان اَتھ چھُنہٕ یِم واقع تَجُو چھِ مُسلمانَن منٛز یِم واقع مشہوٗر گٔمٕتۍ تُہۍ چھِ زانان اَتَس پیغمبر یُس آسان چھُ تٔمِس چھُنہٕ کانٛہہ ڈِفیکٹ آسان نہ فِزِکَل نہ چھِ باڈِلی تٔمِس کانٛہہ ڈِفیکٹ پیغمبر چھُ آسان پٔرفیکٹ جِسمٲنی طور دٮ۪مٲغی طور بھرپوٗر صلٲحیتَن مالِک روحٲنی تہٕ اِخلٲقی طور چھُ آسان سُہ نموٗنہٕ تٔمۍ سُنٛد کانٛہہ ڈِفیکٹ آسان اِسلیے یہِ چھُ اِسرٲیلی رِوایت یُس زَن تِمو پھٲلٲو اَمہِ پَتہٕ مُسلمانو تہِ ہیٚژ یہِ اِختیار کَرُن اَتھ اَصلِیت چھِنہٕ وَہلُن اُکدٕ تِم مِلنہِ سانہِ گوٚو موسیٰ دعا کَران میٛانہِ زیوِ ہِنٛدۍ گنٛڈ کھول تہٕ یعنی مےٚ کَر تہٕ تِژھ فصاحت تہٕ بلاغت ہٮ۪تھ سُہ اوریشَن اوریٹری کَر ژٕ مےٚ تہٕ
تہٕ تاکہِ یفقہو قولی سٲری سَمجھن میٲنۍ کَتھ. یعنی مےٚ چھُ مِصر بادشاہَس برونٛٹھ کَنہِ بولُن, تٔمۍ سٕنٛز دربارَن برونٛٹھ کَنہِ. تَتہِ آسَن بٔڑۍ بٔڑۍ اوریٹر, بٔڑۍ بٔڑۍ مُقرر. مےٚ چھُنہٕ وٕنہِ تیوٗتاہ طاقت, نہ چھُم تیوٗتاہ تجرُبہٕ. اس لیے میانہِ زیوِ یِتھ پٲٹھۍ میانہِ زیوِ ہُنٛد گنٛڈ کھول تہٕ تاکہِ بہٕ ہٮ۪کہٕ ہا بہتر پٲٹھۍ بیان کٔرِتھ تہٕ باقٕے تہِ سَمجھن میٲنۍ کَتھ. تہٕ بیٚیہِ سۭتی چوٗنٛکہِ بادشاہ چھُ ظٲلِم فِرعون, طاقتور قوت وول, سُہ گوٚژھ نہٕ بہٕ ہٮ۪کہٕ نہٕ کُنُے زوٚن شاید تٔمِس مُقابل کٔرِتھ یا تٔمۍ سٕنٛز دعوت واتنٲوِتھ. اس لیے وجہِ علی وزیٖرم مِن اہلی, بیٚیہِ بَناو تہٕ میٛانہِ گَرِکیو بٲژو منٛزٕ کانٛہہ میون وزیٖر, کانٛہہ مُشیٖر, کانٛہہ نایِب یُس زَن مےٚ مَدَد کَرِ ہے. ہارون اَکھی, اے رۄبہٕ ہارون میون بوے. ہارون کُس اوس؟ سُہ اوس موسیٰ علیہ السلامَس پَنُن بوے. سُہ اوس تٔمِس 3 یا 4 ؤری زیُٹھ. تہٕ تٔمۍ تہٕ وٕچھ دُت بِہی اَزرِ, اے رۄبہٕ مےٚ میٛانہِ اہلہِ خانہٕ منٛز بَناوتَن کانٛہہ میون وزیٖر, مُشیٖر یا نایِب نبی. ہارون اَکھٕے میونُے بوے, وٕچھ دُت بِہی اَزرِ, تٔمۍ سٕنٛدِ ذٔریعہٕ کَر تہٕ میٲنۍ اَتھٕ مضبوٗط تاکہِ مےٚ میلہِ نبوتَس منٛز, یَتھ نبوتہِ کامہِ منٛز مَدَد معاونت, تہٕ بہتر پٲٹھۍ ہٮ۪کو أسۍ اِکوَٹہٕ رٔلِتھ مِتھ یہِ کٲم نبوتٕچ اَنجام دِتھ. وۄنۍ اَصلی خوٗفی اَمری, سُہ بَناوتَن میون اَتھ نبوتہِ کامہِ منٛز بَناوتَن میون شریٖک, میون مَدَد معاوِن. کاے نُسخ بہٕ ہٮ۪کہٕ کٔثیٖرا, تاکہِ أسۍ کَرو کثرت سان چٲنۍ تصویٖر تٲرِ دۄشوَے, بہٕ تہِ تہٕ میون بوے ہارون تہِ. وۄنۍ نہ حظ کوٚرُکھ کانٛہہ کٔثیٖرا, بیٚیہِ کَرو چونٕے ذِکِر کثرت سان تھاوو تہٕ بَناو تہٕ مےٚ کَر تہٕ یہِ میون دُعا کَر تہٕ قبوٗل, اَکھ میون سیٖنہٕ کھول تہٕ تہٕ میٛانہِ زیوِ میٲنۍ کٲم بَناو تہٕ میٛانہِ خٲطرٕ آسان, میٛانہِ زیوِ ہِنٛدۍ گنٛڈ کھول تہٕ تاکہِ سٲری سَمجھٕنۍ میٲنۍ کَتھ, تہٕ بیٚیہِ بَناو تہٕ میٛانہِ اہلہِ خانہٕ منٛز کانٛہہ میون مُشیٖر یا وزیٖر یا معاوِن, یعنی ہارون میون بوے, تٔمۍ سٕنٛدِ ذٔریعہٕ کَر تہٕ میٲنۍ اَتھٕ مضبوٗط, بیٚیہِ بَناو تہٕ سُہ میٲنِس نبوتہِ کامہِ منٛز میون شریٖک, تاکہِ أسۍ کَرو چٲنۍ تصویٖر تہٕ تعریٖف کثرت سان, بیٚیہِ تھاوو ژٕ أسۍ یاد ہر وقتہٕ. اِنَکہ کُنتہ بِنا بصیٖرا, تِکیٛازِ ژٕ چھُکھ نہ اَسہِ وٕچھان, ژٕ چھُکھ اَسہِ پٮ۪ٹھ وٕچھان وول نِگاہبان تہٕ وٕچھان. تہٕ اور سَپدُس اللہ تعالیٰ سٕنٛدِ طرفہٕ یِم سٲری دُعا گٔے موسیٰ سٕنٛدۍ قبوٗل. کالہٕ اللہ تعالیٰ فرمونَس قد اوٗتی تہٕ سُہ لَکھا یا موسیٰ, اے موسیٰ یہِ ژےٚ موٚنٛگُت یہِ آو سورُے قبوٗل کَرنہٕ, چون سیُن تہِ کوٚر مےٚ کُشادٕ, ژےٚ گژھی نہٕ مےٚ کانٛہہ کٔمی محسوٗس پانَس منٛز, چانہِ زیوِ ہِنٛدۍ گنٛڈ کھوٗلۍ مےٚ, وۄنۍ ہٮ۪کَکھ ژٕ قُوَٹہِ یوٚتام لَگو مےٚ کوٚرمے ژےٚ قُوَٹہِ بیان برونٛٹھ بیان. چون ہیوٗ کوٚت بیانٕے آسہِ نہٕ کٲنٛسہِ, نہ فِرعونَس سٕنٛدۍ نہ تٔمۍ سٕنٛدٮ۪ن بَڑٮ۪ن بَڑٮ۪ن اولوٗل اعظم مِنِسٹرن یا مُقررن, ژےٚ کوٚر مےٚ زیوِ ہِنٛدۍ گنٛڈ کھوٗل, سٲری دعا گٔے چٲنۍ قبوٗل, چون معاملہٕ گژھِ چانہِ خٲطرٕ سَہل. ژےٚ موٚنٛگُت دُعا ہارون میون بوے بَناو تہٕ میون مامُن, یہِ تہِ آو دُعا قبوٗل کَرنہٕ. تہٕ ژےٚ ووٚنُتھ سُہ گوٚژھ مےٚ تٔمۍ سۭتۍ گٔژھ مےٚ مضبوٗطی گژھٕنۍ, سُہ بَناو تہٕ میٛانہِ نبوت کامہِ منٛز شریٖک, یہِ تہِ آو قبوٗل کَرنہٕ. تہٕ ژےٚ آسہِ سورُے دِنہٕ اے موسیٰ. تہٕ اَمہِ پَتہٕ کیٛاہ سَپُد؟ تہٕ اِنشاء اللہ تعالیٰ سُہ پَرو أسۍ آیِنٛدٕ تہٕ کَرو کوٗشِش. بیٚیہِ چھُ مٔزیٖد واقعات موسیٰ علیہ السلام سٕنٛدۍ. صدق اللہُ العظیٖم و صدق رسوٗلُہُ النبی الکریٖم, والحمدُ للہ رب العالمین.